بسم الله الرحمن الرحيم. الحمد لله رب العالمين والعاقبة للمتقين. والصلاة والسلام على سيدنا محمد وآله الطيبين الطاهرين. بیٚیہِ اَکہِ لَٹہِ چھُس شُکُر وَنان خۄدایَس کُن بجا پروردگارن بیٚیہِ توفیٖق، بیٚیہِ کینٛہہ مسٲیِل کَرو تُہٕنٛدِس خدمتَس منٛز عرض۔ بحث اوس چلان وضوٗ جبیرہ، وضوٗ جبیرٕکۍ مسٲیِل کٔرۍ اَسہِ تُہٕنٛدِس خدمتَس منٛز عرض۔ جبیرہ گوٚو سُہ، ییٚمہِ زَن اِنسانَس پھٮ۪پھُر آسہِ یا زخم آسہِ یا پھُٹمُت آسٮ۪س، پَتہٕ آسہِ تَتھ معموٗلہٕ کھۄتہٕ زیادٕ بندیز سۭتۍ یا کُنہِ دوا پَچہِ سۭتۍ بنٛد آمُت کرنہٕ، تَتھ چھُ پَتہٕ وضوٗ وِزِ اوٚدُر اَتھٕ پیٚٹھۍ پھِرُن، اگر نہٕ مٕژرٲیِتھ ہٮ۪کو۔ اگر اِنسانَس پَیی چھُنہٕ مےٚ چھا وضوٗ کَرُن کِنہٕ مےٚ چھُ تیمم کَرُن، احتیاطِ وٲجِب چھُ، تٔمِس پَزِ تیمم تہِ کَرُن، تٔمِس پَزِ وضوٗ تہِ کَرُن۔ بیٚیہِ ووٚن اَسہِ اَتٮ۪تھ مسلہٕ اَکھ، اگر ہسا کٲنٛسہِ نٔر ٲس پھُٹمٕژ یا کَلَس اوس زخم آمُت یا مثلاً بُتھِس اوس زخم آمُت یا کھۄرَس، یِتھ پٲٹھۍ وضوٗ کَرُن وٲجِب چھُ۔ اگر حسبِ دستوٗر أکِس مثلاً دۄن اوٚنٛگجَن درمیان، دۄن اوٚنٛگجَن چھُ مثلاً تکلیٖف، پَتہٕ اوس أمِس سورُے اَتھٕ آمُت وَلنہٕ۔ اگر نہٕ یہِ ہیٚکہِ مٕژرٲیِتھ بندیزٕ، تیٚلہِ پَزِ أمِس کَرُن کٲم، تیٚلہِ کَرِ اَتھ اوٚدُر اَتھٕ پھِروِ اَتھ سٲرسٕے پٮ۪ٹھ، مگر احتیاطِ وٲجِب چھُ، أمِس پَزِ تیمم تہِ کَرُن۔ وۄنۍ وَنو آز بیٚیہِ کینٛہہ مسٲیِل یِم زَنہٕ وٲجِب چھِ۔ وضوٗ کَمہِ باپَتھ چھُ وٲجِب؟ اَکھ چھُ وضوٗ شیٚیو چیٖزو باپَتھ چھُ وٲجِب۔ یِم تہِ وٲجِب نٮ۪ماز چھِ، تِمو باپَتھ چھُ وضوٗ کَرُن وٲجِب، بغیرِ نٮ۪مازِ میت۔ نٮ۪مازِ میت چھُ بمعنایہِ دُعا، اگرچہِ وٲجِب چھُ، مگر تَمہِ باپَتھ چھُنہٕ وضوٗ آسُن ضروٗری کینٛہہ۔ مگر یِم تہِ نٮ۪مازِ میت بغٲر یِم تہِ نٮ۪مازٕ چھِ، تِمن باپَتھ چھُ وضوٗ کَرُن وٲجِب۔ اَدٕ ہیٚکہِ اِنسان نٮ۪ماز پٔرِتھ۔ بیٚیہِ اگر کُنہِ ساتہٕ سجدٕ گوٚو نٮ۪مازِ منٛز مٔشِتھ، سلام پرنہٕ پھِرنہٕ پتہٕ پیوٚو یاد مےٚ کیٛاہ بہٕ گوٚو سجدٕ مٔشِتھ، اَمہِ سجدے سہو باپَتھ، سجدے سہو کرنہٕ باپَتھ چھُ اَنُن أمِس وضوٗ، گژھٮ۪س آسُن، بدوٗنہِ وضوٗ ہیٚکہِ نہٕ سجدے سہو کٔرِتھ۔ یا تشہد گوس مٔشِتھ، سلام پھِرنہٕ پتہٕ پیوس یاد، ہے، مےٚ نے پوٚر نہٕ تشہد، یہِ تشہد کرُن چھُ قضا وٲجِب، مگر اَمہِ باپَتھ تہِ گژھِ وضوٗ آسُن، اَمہِ باپَتھ تہِ چھُ وضوٗ وٲجِب۔ بیٚیہِ کَمہِ حظ باپَتھ؟ اگر خانہ کعبس اِنسان طواف کرِ، ہاں، اَمہِ باپَتھ تہِ چھُ وٲجِب۔ اگر اَتھ طوافس منٛز اِنسانس وضوٗ پھُٹ، أمِس چھُ وٲجِب فوراً نیرُن، أمِس چھُ نَیہِ طواف کرُن وٲجِب۔ کیٛازِ؟ اَتھ چھُ شرط، وضوٗ ہیٚکہِ نہٕ، طواف ہیٚکہِ نہٕ توٚتام صحیح ٲسِتھ، یوٚتام نہٕ وضوٗ آسہِ۔ باوضوٗ گژھِ آسُن، تَمہِ باپَتھ چھُ اَتھ تہِ وضوٗ وٲجِب کرُن۔ بیٚیہِ کَتہِ چھُ وضوٗ وٲجِب؟ اگر اِنسانن نظر کوٚر یا قسم کھیوٚن، دوٚپُن، "قسم چھُم خۄداے سُنٛد، بہٕ آسہٕ ہمیشہِ باوضوٗ روزان"، أمِس اِنسانس پٮ۪ٹھ چھُ وضوٗ کرُن وٲجِب۔ یا عہد پیمان کوٚرُن، دوٚپُن، "خۄدایا، مےٚ چھُ بچہِ بٮ۪مار، اگر میٲنِس بچس ژٕ شفاعت یا دِکھ، بہٕ ہسا روزٕ ہمیشہِ باوضوٗ آسان"، أمِس اِنسانس تہِ چھُ ہمیشہِ باوضوٗ روزُن وٲجِب۔ اگر کٲنٛسہِ قرآن نظر کوٚرُن، بہٕ کرٕ قرآنس مس، بہٕ کرٕ قرآنس بوسہٕ۔ قرآنس مس کرنہٕ باپتھ تہِ چھُ اِنسانس وضوٗ کرُن وٲجِب۔ بدوٗنہِ مس ہٮ۪کو نہٕ، بدوٗنہِ وضوٗ ہٮ۪کو نہٕ قرآنس مس کٔرِتھ۔ اگر اتھٕ لگہِ بدوٗنہِ وضوٗ، اِنسان چھُ گۄناہ گار گژھان۔ کیازِ؟ یہِ چھُ مس کرُن، اتھ گژھِ آسُن پاک تہٕ پٲکیٖزٕ۔ تتھ شرطو منٛز چھُ قرآنس مس کرنہٕ کیو منٛزٕ وضوٗ۔ اکثر چھُ وٕنکیٚنس قرآن پرنہِ گژھان، کانٛہہ چھُ مومِن مران یا مومِنہ چھےٚ مران، پتہٕ چھِ تِہُنٛد گرٕ گژھان قرآن پرنہِ۔ تِمن عزیٖزن چھُس گُزٲرِش کران، اگر نہٕ وضوٗ آسٮ۪کھ، وضوٗ گوٚو یِتھ پٲٹھۍ نٮ۪مازِ باپتھ، یِم چھِ طہارت کران، یِم چھِ دپان، "مےٚ حظ کوٚر وضوٗ۔" نہ، تتھ چھِ ونان طہارت، سُہ چھُنہٕ وضوٗ۔ وضوٗ گوٚو بُتھ چھلُن، نرِ زٕ چھلنہِ، مسح کرُن کھۄرس تہِ تہٕ سرس تہِ۔ ییٚلہِ یہِ تکمیٖل کرِ، ادٕ ہیٚکہِ قرآنس مس کٔرِتھ۔ بدوٗنہِ وضوٗ ہیٚکہِ قرآن پٔرِتھ، تتھ چھُنہٕ مُشکِل کینٛہہ، مگر قرآن کٮ۪ن حرفن ہیٚکہِ نہٕ مس کٔرِتھ کینٛہہ۔ اگر قرآن کٮ۪ن حرفن مس کرُن حرام چھُ۔ بیٚیہِ کمہِ باپتھ چھُ وضوٗ کرُن؟ اگر اِنسان قرآن گوٚو نجس، یہِ قرآن صاف کرنہٕ باپتھ چھُ وٲجِب۔ کیازِ؟ پانہٕ گژھِ اِنسان آسُن، یہِ ہسا یہِ، باوضوٗ، ادٕ ہیٚکہِ قرآنس مس کٔرِتھ۔ اگر قرآن کُنہِ ساتہٕ خۄدا نخواستہٕ نجس گوٚو، اتھ پٮ۪ٹھ نجاست پیٚیہِ، وٲجِب چھُ یہِ پاک کرُن فوراً، مگر یُس یہِ پاک کرِ، سُہ تہِ گژھِ آسُن باوضوٗ۔ أتھی چھِ کینٛہہ مسٲیِل دپان، اگر نٮ۪ماز یا طوافِ نٮ۪ماز، وٲجِب طواف ٲسۍتن یا مُستحب طواف ٲسۍتن، یہِ خانہ کعبس ییٚلہِ کرِ، اگر بدوٗنہِ وضوٗ روٚستُے نٮ۪ماز اِنسان ادا کرِ، بدوٗنہِ وضوٗ روٚستُے طواف انجام دِیہِ، یہِ طواف تہِ چھُ بٲطِل، یہِ نٮ۪ماز تہِ چھِ بٲطِل۔ کینٛژن شخصن ہٕنٛدِ باپتھ اگر نہٕ وضوٗ آسہِ، مثلاً، تَتھ چھُنہٕ ضروٗری کینٛہہ۔ مثلاً، اگر قرآن کِس خطس، یِم زَن اَتھ اُردو ترجمہٕ چھُ آسان قرآنَس کٔرِتھ، اگر تَتھ اِنسان اَتھٕ لاگہِ، مُشکِل چھُنہٕ کینٛہہ، مگر قرآن کٮ۪ن حرفَن ہیٚکہِ نہٕ اَتھٕ لٲگِتھ کینٛہہ۔ بیٚیہِ کَتٮ۪تھ؟ بیٚیہِ ہیٚکہِ نہٕ قرآن کِس، یعنی خۄدا صٲبنِس ناوَس، خُص سا انگریزی زبٲنۍ منٛز ٲسۍتَن، اُردو زبٲنۍ منٛز ٲسۍتَن، عربی زبٲنۍ، یَتھ زبٲنۍ منٛز تہِ خۄداے سُنٛد ناو آسہِ، تَتھ زبٲنۍ منٛز، تَتھ چھُ وضوٗ شرط، توٚتام ہیٚکہِ نہٕ تَتھ اَتھٕ لٲگِتھ، یوٚتام نہٕ اِنسان باوضوٗ آسہِ خۄداے سٕنٛدٮ۪ن ناوَن منٛز۔ بیٚیہِ کُس حظ؟ بیٚیہِ اگر پیغمبر خۄدا صلی اللہ علیہ، ییٚمِس پیغمبر سُنٛد ناو تہِ آسہِ، تَتھ تہِ ہیٚکہِ نہٕ بدوٗنہِ وضوٗ اَتھٕ لٲگِتھ، بنا بر احتیاطِ وٲجِب۔ بیٚیہِ یِم زَن 12 اِمامَن ہٕنٛدۍ ناو آسَن، یا حضرت زہرا سلام اللہ سُنٛد ناو ییٚتٮ۪تھ تہِ آسہِ، یا 12 اِمامَن ہٕنٛدۍ ناو آسَن، تِمَن تہِ ہٮ۪کو نہٕ بدوٗنہِ وضوٗ اَتھٕ لٲگِتھ کینٛہہ، تَمہِ باپَتھ تہِ چھُ وضوٗوُک شرط آسُن۔ کینٛژن جایَن چھُ مُستحب وضوٗ کَرُن۔ اَکھ، اگر اِنسان قرآن پَرِ، قرآن پَرنہٕ وِزِ چھُ مُستحب باوضوٗ آسُن۔ نٮ۪مازِ میتہٕ باپَتھ چھُ وضوٗ آسُن بہتر، افضل چھُ۔ مُستحباتَن منٛز چھُ اگر باوضوٗ نٮ۪مازِ میت یی پَرنہٕ، بہتر چھُ، افضل چھُ۔ بیٚیہِ اگر مسجدِ منٛز اِنسان گژھان آسہِ، مسجدِ منٛز تہِ گوٚژھ باوضوٗ آسُن۔ حتیٰ ائمہ علیہ السلامن ہٕنٛدٮ۪ن حرمن منٛز تہِ گوٚژھ انسان باوضوٗ آسُن، یہِ چھُ مُستحباتن منٛز۔ قرآن اگر پانس سۭتۍ انسان تھایہِ، امہِ باپتھ، قرآن پانس سۭتۍ تھاونہٕ باپتھ تہِ چھُ مُستحبات، یہِ گژھِ باوضوٗ آسُن۔ اگر قرآن کِس حٲشیس مس کرِ، یعنی یِم زن منٛز باگ تِم خٲلی جایہِ چھِ آسان، تمہِ باپتھ تہِ چھُ مُستحب، اگر اتھٕ لاگٮ۪س، تمہِ باپتھ تہِ چھُ مُستحب وضوٗ کرُن۔ یا اہلِ قبوٗرن، مثلاً پننِس مٲلِس ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ گژھِ زیارتس، یا کانٛہہ مومِن چھُ موٗدمُت، تٔمِس قبرِ پٮ۪ٹھ گژھِ زیارت کرنہِ، فاتحہ پرنہِ گژھِ، مُستحب چھُ، یِم تہِ گٔژھۍ باوضوٗ آسٕنۍ۔ یِم چھِ مُستحباتن منٛز، یِمن جاین چھُ وضوٗ کرُن، یا شۄنٛگنہٕ برٛونٛہہ وضوٗ کرُن۔ اگر انسان شۄنٛگہِ، امہِ برٛونٛہہ وضوٗ کرُن چھُ مُستحباتن منٛز۔ حتیٰ رٮ۪وایتن منٛز چھُ آمُت، یُس زن باوضوٗ شۄنٛگہِ، أمۍ سٕنٛز سٲرٕے راتھ چھِ عبادتس منٛز شُمار گژھان۔ راتھ اوس کٔمۍ تام بندے خۄداہن سوال کوٚرمُت، اسہِ حظ ٲس مثلاً گرس منٛز بٔچی، تٔمۍ سٕے حظ زاو 7 رٮ۪تن ہُنٛد بچہِ۔ 7 رٮ۪تھ ٲسۍ گٔمٕتۍ ماجہِ ہٕنٛدِ شِکمس منٛز، 7 رٮ۪تن ہُنٛد آو بدُنیا، مگر سُہ حظ یُتھُے دُنیاہس منٛز آو، سُہ حظ موٗد۔ آیا أمِس چھِ حظ غسل دِنۍ؟ أمِس چھِ ترٛیٚشوَے غسل دِنۍ وٲجِب، ہم چھُ آبِ سِدرٕ سۭتۍ تہِ، ہم آبِ کافوٗر سۭتۍ تہِ، تہٕ ہم آبِ خٲلِص تہِ۔ بیٚیہِ چھِ ترٛےٚ پارچہِ یِم زن وٲجِب چھِ أمِس کفن والٕنۍ، تِم ترٛےٚ، مگر جنازٕ کرُن چھُس نہٕ وٲجِب۔ جنازٕ چھُ 5 وہرِ پتہٕ وٲجِب۔ 3 وہرِ پتہٕ، 5 وہرِس تام چھُ مُستحباتن منٛز، 5 وہرِ پتہٕ چھُ وٲجِب اگر بچہِ آسہِ۔ مگر اگر 7 رٮ۪تن ہُنٛد یا 4 رٮ۪تو کھۄتہٕ زیادٕ ماجہِ ہٕنٛدِ شِکمہٕ منٛزٕ اَڈٕ لیوٚکھ گژھِ کانٛہہ بچہِ، أمِس جناب چھِ برابر ترٛیٚشوَے غسل دِنۍ۔ اگر 3 رٮ۪تو کھۄتہٕ کم آسہِ، کٲفی چھُ اگر یِتھَے پٲٹھۍ تہِ دفن کرون۔ اگر غسل دِنس سۄ گٔے بہتر، اگر نہٕ دِنس تہِ غسل، مگر ہُمن چھُ وٲجِب، ییٚمِس زن 4 رٮ۪تہٕ ہیوٚر آسہِ بچہِ، ماجہِ ہٕنٛدِ شِکمہٕ منٛز اَڈٕ لیوٚکھ گژھِ، تٔمِس چھُ غسل دیُن وٲجِب تہٕ افضل۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔